السلام عليكم ورحمة الله وبركاته. میرے بوز اوجو بیان حضرت مفتی ایوب صاحب نقش بندی دامن برکات ہوں بیان چھ تکبر اس پر بیان بوزو ضروری انڈرسٹینڈ تو بی دی جو پنے رائے کمنٹ باکس توش کتابن من لکھت ترن شخصن بروٹ کن گشن تکبر کرن کی کچن تا ان مانی گو ان الاو چھ کرن نا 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 تکبر نے گس اسن انسان اس تکبر خدایا نجات کمک تکبر اگر معمولی ہیور بن گس کن لائق روز نکی أكس جوانس كرن كالس دود تيست كرهوس دمس أمس تيومر تيومر كرتك نبر أشن غو غاش أشن غو مكليو كسا كيا تكبر كات كده تكبر أك جوانس كامرس غوس كتان شوربون بيس ترس فيل بيت كات شوش نشكن ثود ويت نشكن كيا كيت غرور كات بس كيت شا كان شيء زي أتمنى إنسان غرور كيت پیشاب گژھس بند وۄنۍ کیاہ بنہِ أکِس جوانس آسہٕ زٕ پایپہٕ لٲگِتھ اکھ ٲس یِمن لٲگِتھ بیاکھ ٲس یِمن لٲگِتھ جوان وُنہِ اوس نہٕ أمِس اکھ وال تہِ ریشُک سفید گوٚمُت کینٛہہ اکھ ٲس یِمن اکھ ٲس یِمن کیاہ کرِ انسان غرور معموٗلی چکر یِیَس کَلس پیٚو یہِ ٹاس کٔرِتھ بہرحال فرمو غرور گژھِ نہٕ آسُن انسانس غرور گوٚو تکبر بہٕ چھُس بوٚڑ تہٕ کَتہِ چھُکھ بوٚڑ یُس مےٚ تہِ آسہِ آمُت بناونہٕ سُہ کَتہِ بہٕ چھُس سَمسُن اگر پٮ۪ٹھ تٔمِس پَتہٕ گولڈَن کَلَر کَرہوس کیٛاہ چھِ دھوکہٕ لٲگِتھ دھوکہٕ ہے یہِ چھُ گولڈَن دَپیس کَنَس تَل یہِ حظ چھُ میٚژِ ہُنٛد کَمیُک ییٚتہِ چھِ حظ وَنان چیٖنہِ پیالہٕ کیٛاہ برونٛٹھ ٲسۍ وَنان سُہ پٔزۍ پٲٹھۍ آسان سُہ چیٖنو آز چھُ سُہ میٚژِ ہُنٛد آسان پٮ۪ٹھَس آسان رنٛگ کٔرِتھ مگر ناو چھُ سُہ چیٖنہِ پیالہٕ کیٛاہ چھِ وۄنۍ چھِ وَنان پیالہٕ برونٛٹھ ٲسۍ وَنان چیٖنہِ پیالہٕ سیوٚدُے کَتھا أمِس میٹیٖریَل میٚژ آسہِ تٔمِس کَتہِ دَپو یہِ ہسا گوٚو شِشتٕرو مگر یہِ میٚژ کۭژاہ قۭمتی چھِ سُبحان اللہ حضرت مجدد الف ثانی شیخ احمد سرہندیو فرمو زٔمیٖنَس دیُت مرتب پروردِگارن آسمان کھوٚت تھوٚد کیٛاہ کَمہِ موٗجوٗب صرف عٲجزی موٗجوٗب کَمہِ موٗجوٗب یۄس عٲجزی زٔمیٖنَس چھِ یہِ چھَنہٕ کُنہِ اورٕ یِمن سیارن تہٕ ستارن کُنے أتھۍ زٔمیٖنَس پٮ۪ٹھ چھُ اِنسان بیت الخلا بناوان أتھۍ زٔمیٖنَس پٮ۪ٹھ چھُ تھۄکہٕ ترٛاوان أتھۍ پٮ۪ٹھ چھُ پَنُن پان پاک کَران تہٕ ناپٲکی سٲرٕے کَتھ منٛز گژھان أتھۍ منٛز شاکِن أتھۍ چھُ کھَنان ہورٕ یورٕ یورٕ ہورٕ سیرِ تہِ ترٛاوان چھِ أتھۍ نار تہِ زالان أتھۍ منٛز ٹرٛانچہِ چھِ بَناوان کَتھ منٛز أتھۍ منٛز یہِ زٔمیٖن چھَنہٕ اِنکار کَران زانٛہہ اَکہِ ؤری دوٚپُن یوٗس وَوَس مَکٲے دوٚیمہِ ؤری دوٚپُن یوٗس وَوَس دانہِ کیٛاہ زٔمیٖن یہِ خۄش چھی تہِ کَرٕنۍ یہِ خۄش چھی فرمووُکھ یۄس یہِ زٔمیٖنَس عٲجزی چھِ رۄبَن فرمو ژےٚ دِمَے بہٕ مرتب تھوٚد کایناتَس منٛز چھُ ساروی کھۄتہٕ قۭمتی مخلوٗق انبیاء علیہ الصلوٰۃ والسلام تَمہِ کھۄتہٕ زیادٕ مخلوٗق چھا کانٛہہ قۭمتی ملٲیِک تہِ ہیٚکن نہٕ مُقابلہٕ کٔرِتھ کینٛہہ انبیاء علیہ الصلوٰۃ والسلامَن یُس کِتابَن منٛز لیٚکھِتھ کَتھ منٛز ملٲیِک تَتھ چھِ پَنٕنۍ پَنٕنۍ راز سُہ سورُے امانت تھوٚو پروردِگارَن زٔمیٖنَس منٛز آدم علیہ السلام کَتہِ چھُ اِبراہیم علیہ السلام کَتہِ چھُ وقتی طور تُلُکھ عیسیٰ علیہ الصلوٰۃ والسلام تھوٚد وقتی طور مگر واپَس چھُس یُن کیٛاہ تہِ فرمو رسول اللہ سزمو دوٚپنَس سُہ تہِ گژھِ دَفن مدیٖنہ طیبہَس منٛز پروردِگار سُنٛد محبوٗب خُلاصے کایِنات حضرت محمد رسول اللہ سزمو تِم تہِ کَتہِ چھِ یَتھ سرزٔمیٖنَس منٛز بہرحال اِنسان کیٛاہ غروٗر کَرِ دوٚپنَس غروٗر کٔرۍزِ نہٕ ترٛٮ۪ن برونٛٹھ کَنہِ نہٕ بِلکُل کِہیٖنۍ کیٛاہ نمبر اکھ مول موج کُس مٲلِس دوٚپ ژےٚ چھے نہ پَتہ بہٕ کُس چھُس بِلکُل زانَتھ ییٚلہِ ژےٚ پِشاب اوسُے تَلہٕ نیٖرِتھ ژٕ ہسا گژھ مےٚ فِکِس پٮ۪ٹھ کَتھ پٮ۪ٹھ ماجہِ دوٚپ ژےٚ چھے نہ پَتہٕ بہٕ کُس چھُس بہٕ چھُس بوٚڑ یہِ حظ یہِ اَفسَر بَنیومُت کیٛاہ گیٚزٹِڈ آفِسَر کیٛاہ موج ٲس تَتھ گوٚبراوان ژےٚ اوسُے پِشابَس منٛز آسان کُنُے گوٚمُت اگر نہٕ وۄنۍ جلدی جلدی ژےٚ اَتھ پھٕٹراوے ژٕ بَریکھ ٲسٕس کیٛاہ ژٕ کیٛاہ مےٚ وَنُن کُس تام بَلاے فرمووُس مٲلِس برونٛٹھ ماجہِ برونٛٹھ کَنۍ کٔرۍزِ نہٕ غروٗر وقفِز لُحما جنا حضُل تٔمِس برونٛٹھ کَنۍ ییٚلہِ یِکھ اگر تُہۍ ڈی سی تہِ آسٮ۪کھ پارلِمٮ۪نٛٹ مٮ۪مبَر تہِ آسٮ۪کھ ساینٹِسٹ تہِ آسٮ۪کھ تَتٮ۪ن بوٚڑ لیٖڈِنٛگ بِزنِس مین آسٮ۪کھ مگر یِتھ کٲٹھۍ بیٖزِ کٔمِس برونٛٹھ کَنۍ یِتھ کٲٹھۍ بیٖزِ یِتھ کٲٹھۍ تِمَن چھِ چٲنۍ اِبتِدا پَتہ کیٛاہ
ییٚلہِ ٹینٹے اوسُکھ آسان راتَس کَران پَتہٕ ٲسۍ یہِ لَلناوان. اگر زیادٕ پَہَن گژھِ فیٖڈَس منٛز دۄد تہٕ گٔٹ گژھِ فرمَس ییٚتہِ نہٕ مٲلِس برونٛٹھ کٔنۍ تَکبُر کٔرِتھ نَمبر ییٚتہِ نہٕ وۄستادَس برونٛٹھ کٔنۍ تَکبُر کٔرِتھ کٔمِس وۄستاد. آز لاگہِ اَسہِ انٛگریٖز چھَکُن ریتا گوٚبرو اے فار ایپٕل چھو یادٕے مےٚ چھُ یاد کوٚرمُت, علی با چھو یادٕے آزُک بوٚڑ مولی بَنیومُت مےٚ چھُ یاد کوٚرمُت مےٚ چھُے فرمَس ییٚتہِ نہٕ وۄستادَس برونٛٹھ کٔنۍ کانٛہہ تَکبُر کٔرِتھ حٲجی تہٕ یِم کِس سٲری. یہِ چھُنہٕ ضروٗری سُہ وۄستاد آسہِ تٔمۍ آسہِ اَسہِ اُردو انٛگریٖزی پَرنومُت, سُہ ہیٚکہِ چھان تہِ ٲسِتھ, سُہ ہیٚکہِ دٔسِل تہِ ٲسِتھ, سُہ ہیٚکہِ ڈرٛایوَر تہِ ٲسِتھ. لفظہِ وۄستاد لفظہِ ییٚمۍ ژےٚ کُنہِ تہِ اعتبار تربیت کٔرٕے. ترٛیٚیِم فرق پیٖر مُرشِد کیٛاہ, اگر ژٕ عبدال بَنیوکھ کیٛاہ بَنیوکھ ہے نا پیٖر کھَسی نہٕ پَتہٕ چِکارے پیٖرنٕے چھُکھ توبٕکۍ کلمات پَرنومُت یا اگر چھِ ژٕ پیٖرَس برونٛٹھ تہِ گوٚوکھ یِمَن ترٛٮ۪ن برونٛٹھ کَنہِ نہٕ غروٗر کِہیٖنۍ تَکبُر کِہیٖنۍ. یوٗتاہ یہِ بیان پَنٕنۍ راے دِیِو ضروٗر پَنٕنۍ یَتھ کمنٹ باکسَس منٛز سٲری حضرات یِم زَن یہِ ویٖڈیو وٕچھان چھِ, بیٚیہِ یِمَن سٲنۍ چَنَل سَبسکرایب چھِ کَرٕنۍ تِم کَرَن سٲنۍ چَنَل سَبسکرایب, اور سون ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر تہٕ برایہِ مہربٲنی کٔرِتھ. بیٚیہِ چھِ بیٛاکھ گُزٲرِش کہِ آیندُک ویٖڈیو ؤنۍزیو کَتھ پٮ۪ٹھ بَناوو أسۍ تہٕ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر.